گُزٲرِش کران تمام بایَن، اَسہِ بٔچھرٲوتَن یہِ بوے، اَسہِ حظ چھُ یہِ بوے سٮ۪ٹھاہ بٮ۪مار۔ أمِس حظ چھِ واریاہ رۄپیہِ لَگان، أمِس تہِ حظ چھُنہٕ کانٛہہ سہارٕے۔ اَسہِ حظ چھِ وَنان ڈاکٹر صٲب، جلدی تہٕ جلدی کٔرۍتو، اَسہِ بٔچھرٲوتون یہِ بوے۔ أسۍ حظ چھِ تمامَن لُکَن وَنان، اَسہِ کٔرۍتو مدد أمِس کینٛہہ، یِم حظ چھِ دُشوَے بٲژ بٮ۪مار، أمِس حظ چھِ شُرۍ لۄکٕٹۍ لۄکٕٹۍ۔ أمِس کٔرۍتو کینٛہہ مدد، یُتھ یہِ پنٛنِس عیالَس منٛز ٹھیٖک روزِ ہا۔ أسۍ حظ چھِ پریشان أمۍ سٕنٛدِ خٲطرٕ۔ اگر تُہۍ کینٛہہ مدد کٔرِو اَسہِ أمِس بٲیِس، یہِ بوے بچراوہون أسۍ۔ أمِس حظ چھِ رۄپیہِ لگان واریاہ۔ وٕنکیٚس حظ چھِ یِم پریشان، یِم حظ چھِ وٕنکیٚس واریاہ پریشان چھِ أسۍ۔ کُنہِ نتہٕ کُنہِ اَتھٕ گژھٮ۪س نہٕ کانٛہہ چارہ۔ أسۍ حظ بچراوہون، أمِس حظ چھِ شُرۍ تہِ پریشان تہٕ بٲے تہِ پریشان۔ اگر تُہۍ کینٛہہ مدد کٔرِو، سُہ گٔیو واریاہ کینٛہہ۔ اَسہِ حظ وَنے واریاہَن، اَسہِ حظ وَنے لُکَن تہِ، مگر أمِس حظ ترٛووُکھ نہٕ کِہیٖنۍ، تھوڑا بہت ترٛووہَس، مگر تَمہِ سۭتۍ نہ حظ گوٚو نہٕ أمِس کِہیٖنۍ تہِ۔ وۄنۍ اگر تُہۍ اَسہِ کینٛہہ ترٛٲیِو تہٕ مگر اَسہِ بَچٲیِو یہِ بوے، أسۍ کَرو أمِس علاج، یِم حظ چھِ دُشوَے بٲژ بٮ۪مار۔ یِم حظ کَرو یِمَن بٲژَن دۄن علاج تہٕ یِم تہِ گژھن ٹھیٖک، تِم تہِ روزَن پنٛنٮ۪ن شُرٮ۪ن منٛز۔ السلام علیکم جناب، بہٕ حظ چھُس روزان تِوَر یَپَن پورہ۔ جناب، مےٚ حظ گٔے دٔلیٖل، مےٚ گٔے آز 4، 5 رٮ۪تھ حظ ہارٹَس تکلیٖف۔ جناب، مےٚ حظ چھِ کٔثیٖر رقم لگان۔ مےٚ حظ ٲس مِسِز، بہٕ حظ اوسُس لۄکُٹ مۄکُٹ کاربارا کران۔ پَتہٕ حظ گٔے مےٚ مِسِز، ٲس مےٚ 2019 منٛز حظ گوٚو مےٚ برٛٮ۪سٹَس، گوٚو مےٚ سِکِن کینسَر حظ۔ تَمہِ پَتہٕ حظ گوٚو مےٚ برٛٮ۪سٹَس پَس، کٔر مےٚ تَتھ تہِ سٔرجٔری۔ تَمہِ پَتہٕ حظ کٔر مےٚ أمِس بیٛاکھ سٔرجٔری تہِ۔ جناب، ووت حظ وقت، گوس بہٕ پانَس، کوٚر مےٚ ہارٹَس تکلیٖف۔ آز حظ چھِ مےٚ ہارٹَس تکلیٖف، مےٚ چھِ پٮ۪وان ہارٹچہِ وین تہِ بدلاونہِ، تہٕ ہارٹَس چھِ مےٚ زبردست دگ آسان۔ اَتھ چھِ ہارٹ، کیٛاہ چھِ وَنان، ہارٹٕکۍ وال، بیٚیہِ چھِ ہارٹہٕ رَگہٕ، یِمَن چھِ گٔمژٕ بٕلاک، یِم چھِ مےٚ، اَتھ چھِ اوٚپُن ہارٹ سٔرجٔری جناب۔ مےٚ حظ بَنٲے پَتہٕ ویٖڈیو کَرے مےٚ سوشَل میٖڈیا استعمال، گۄڈٕنیُک ویٖڈیو آو، تَتھ حظ آو تھوڑا بہت پونٛسہٕ۔ تَمہِ پَتہٕ حظ بَنٲے مےٚ ژور پانٛژھ ویٖڈیو، مگر أکِس ویٖڈیوَس سۭتۍ حظ آو نہٕ۔ کِہیٖنۍ تہِ۔ مگر بہٕ حظ چھُس وٕنکیٚن پَتھر پٮ۪تھ، اگر مےٚ کشمیٖرٕکۍ بٲے ہیٚلٕپ کَرَن، کینٛہہ تہِ ہٮ۪کَن کٔرِتھ، ہیٚلٕپ کَرَن، تہٕ بہٕ وۄتھٕ ہا تھوٚد، بہٕ کَرٕ ہا پنٛنِس پانَس علاج۔ مےٚ چھِ یِم لۄکٕٹۍ بَچہِ، یِم چھِم پَران، یِم تہِ پَرناوَکھ، پنٛنہِ مِسِز تہِ کَرٕ ہا بہٕ علاج۔ صحیح بٮ۪مار۔ أسۍ حظ چھِ راتَس آسان ہُشار، أتی چھِ أمِس پین آسان۔ أسۍ حظ چھِ أمِس سٔرجٔری جلدی دَپان، ڈاکٹر کٔرِو، یوٗتاہ جلدی کٔرِو۔ بہٕ چھَس اپیٖل کران تمام لُکَن، اَسہِ کٔرِو مدد۔ أمِس کَریو اَسہِ واریاہ لَٹہِ، کٔرِکھ أمِس وۄنۍ شِیر، یِم ہسا ویٖڈیو زٕ ژور بَنٲے اَسہِ۔ اَتھ منٛز گوٚو نہٕ تیُتھ مدد کینٛہہ، أکِس منٛز گوٚو مدد، پَتہٕ گٔے یِم نٮ۪بَر دہلی گٔے یِم، تِم پونٛسہٕ حظ لٔگۍ پَتہٕ تٔتھۍ۔ تہٕ تِم گٔے سٲلِم پونٛسہٕ، ٹٮ۪سٹَن وٮ۪سٹَن وغیرہ، یُس کٲنٛسہِ وٕنیُک تام ٲس حالت۔ راتھ چھُ ووٚن ڈاکٹر صٲبَن، دوٚپُن، "تُہۍ کٔرِو کٲم، یوٗت تیوٗت جلدی واتنٲیِو وۄنۍ یہِ أمِس سٔرجٔری تہٕ ضروٗری۔" تہٕ وۄنۍ چھِ أسۍ کَران مہربٲنی تہٕ مہربٲنی کٔرِتھ، تِکیٛازِ أمِس گٔے واریاہ ویٖڈیو، کُنہِ ویٖڈیوَس منٛز آو نہٕ تیُتھ مدتھا کِہیٖنۍ، یُتھ یہِ تھوٚد وۄتھِ ہا۔ وۄنۍ چھِ أسۍ کَران یِمَن بھرپوٗر زور چھِ أسۍ کَران، أمِس کٔرۍتو مدد تہٕ خۄدا تہٕ خۄدا سُنٛد رسوٗل کٔرِو تۄہہِ تہِ عیالَس، عیالَس تھٲیِو صحت تہٕ سلامت۔ اگر کٲنٛسہِ ہُنٛد جان بَچہِ، سُہ گوٚو واریاہ کینٛہہ۔ تہٕ سۄ گٔے مہربٲنی تُہٕنٛز۔ تہٕ وۄنۍ یُس نہٕ یہِ کانٛہہ چھِنہٕ ہٮ۪کان، کٲنٛسہِ چھِنہٕ آسان، کانٛہہ چھِ ہٮ۪کان، دَپان چھِ، "بہٕ کَرٕ ہا،" مگر چھِنہٕ آسان کِہیٖنۍ۔ مگر تٔمۍ سٕنٛدِ خٲطرٕ چھِ، اگر یہِ ویٖڈیو خٲلی برٛونٛہہ پَکنایہِ، شِیر کَرِ، کٲنٛسہِ ہٕنٛدِ اَکہِ شِیر سۭتۍ ہیٚکہِ ییٚمۍ سٕنٛز زِندگی بٔچِتھ۔ سۄ گٔے مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو تُہۍ کٲم، یہِ ویٖڈیو کٔرۍتو شِیر تہٕ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یا یہِ تہِ روزِ ہا پنٛنٮ۪ن بَچَن منٛز ٹھیٖک ٹھاک، أمۍ سٕنٛدۍ بَچہِ تہِ روزَن ٹھیٖک۔ سۄ گٔے تُہٕنٛز مہربٲنی۔